Today, Upinder Ambadar delivered a thought-provoking public lecture on the mystic saint Laleshwari, also known as Lal Ded, a revered figure in medieval Kashmir, organized by the Abhinav Gupta Shaktivyas Trust, a social organization. The event featured former Chief Secretary and ex-MLC Vijay Bakaya as the chief guest. Ambadar's lecture shed light on Lal Ded's unwavering devotion to Lord Shiva, emphasizing that her works are rooted in Shaiv philosophy. He rejected the notion that she was influenced by other religions or thoughts, highlighting her profound connection with the divine. Vijay Bakaya praised Lal Ded's spiritual prowess, saying she transcended worldly bondages and attained the highest level of self-control. He stressed the importance of presenting her works in a simple, accessible form, noting that their spiritual power has allowed them to be passed down through generations for 400 years. During the event, Ravi G. Bhatt from Ladhu Pampore was honored with the Abhinav Gupta Samman 2025, instituted by the Trust to recognize remarkable contributions in various fields. The award will be presented annually to deserving individuals. The event featured a recitation of a new Leela on Laleshwari by Badrinath Abhilash, while Avtar K. Bhatt, chairman of the Trust, delivered the welcome address. Inder Krishna Raina, co-chairman of the Trust, proposed the vote of thanks, and Ashok Kangan, senior trustee, was also present on the dais. The event drew a distinguished audience of scholars, artists, and prominent citizens. नमस्कार। आज के समारोह में हमारे साथ मुख्य अतिथि के तौर पे बने रहेंगे साबिका चीफ सेक्रेटरी, साबिका एमएलसी जनाब विजय कुमार बकाया साहब। गेस्ट लेक्चर की प्रस्तुति के लिए हमने दावत दी है सीनियर रेडियो ब्रॉडकास्टर उपिंदर जी अमरदार को। हमारा निवेदन स्वीकार करने के लिए आपका बहुत बहुत शुक्रिया। मैं मंच पे बुलाना चाहूँगा हमारे आज के मुख्य अतिथि विजय कुमार बकाया साहब को। आप तशरीफ लाएंगे। उपिंदर जी अमरदार, आप भी मंच पे आएंगे। चेयरमैन अभिनव गुप्त शक्तिवीर ट्रस्ट, सीनियर जर्नलिस्ट अवतार भट्ट साहब। ट्रस्ट के ट्रस्टी हैं अशोक कंगन जी, आप तशरीफ लाएंगे। शुक्रिया, बहुत बहुत शुक्रिया। बंदा जिसकी अचानक डेथ हुई थी, वो रिलीफ पर था, रिलीफ होल्डर था, तो उनकी घर की हालत बड़ी खराब होती थी। तो ऐसे में ये समाज में बड़ी सी ऑर्गेनाइजेशन है जो उन लोगों को कुछ हद तक सहायता करती है, लेकिन ये पॉसिबल भी नहीं था हर एक के लिए, क्योंकि इतनी त्रासदी हो रही है कि हर एक को मदद किया जाए। खैर, हमें ख्याल आया, मैंने कुछ यहाँ अपने जो फ्रेंड सर्कल था उनसे बात की। हमने कहा क्यों ना हम भी एक चेन ऑफ फ्रेंड्स बनाएंगे जिसके तहत हम ऐसे लोगों को कुछ मदद कर सकते हैं मंथली कंट्रीब्यूशन करके। तो उसके बाद ये ट्रस्ट एग्जिस्टेंस में आया और आज तक हमने 2020 से कोई 28 लाख रुपए, 28.5 लाख रुपए लोग उन बच्चों में दे दिए पढ़ाई के लिए। इसमें हमने कोई 200 कुछ बच्चे हाफिजी किए हैं और 140 ऐसे बच्चे हैं जिनको हमने वन टाइम फीस या बाकी किसी चीज़ के लिए उनको मदद की है। तो अभी ये क्लास चल रहा है, इसमें बहुत से लोगों ने बड़ी अच्छी तरह अपना योगदान दिया, तो मैं उनका भी काफ़ी शुक्रगुजार हूँ जिन लोगों ने इसको चाहने में मदद की। और हमने इसके बगैर अभिनव गुप्त, क्योंकि कश्मीर शरीयत जो है ये दुनिया में अगर हम देखेंगे एक बहुत ही ऊंची फिलासफी मानी जाती है, मगर बदकिस्मती की यह बात है कि कश्मीर जहाँ से ये उत्पन्न हुई, जहाँ से इसका ऑरिजिन था, वहाँ कुछ ऐसे कारण हुए
मतलब 600 साल का जो हम पे त्रासदी हुई उसमें या और कुछ कानून की वजह से कुछ हद तक ये लुप्त हो गया। आम जो हमारे लोग थे, अगर हम देखेंगे आम लोगों को इसके बारे में, कश्मीर सेल्सी के बारे में बड़ा कम पता है, लेकिन माइग्रेशन के बाद कुछ लोगों ने यहाँ पर नए स्कॉलर निकले, कुछ लोगों ने इसको फिर मतलब उरूज देने की कोशिश की। और मैं चाहता हूँ कि ये जो एक दुनिया की इतनी एक ऊंची रिच फिलॉसफी है, ये कम से कम हर एक कश्मीरी पंडित घर में पहुँचे, हर एक बच्चे को पता लगे ये है क्या। हमारे यहाँ इतने विद्वान हुए हैं, तो जैसे मतलब उत्पल देव जी थे, अग्निगुप्त का तो कहना ही नहीं है, उससे पहले वासुगुप्त के कहते हैं जिस वक्त यह लुप्त हुआ। मतलब समझता हूँ कि हमें लाल देद को एज ए ह्यूमन बीइंग, अगर हम जैसे इन्होंने कहा एक मंदिर में बना के रखेंगे, तो मैं वो नहीं समझता उनके लिए श्रद्धांजलि है। जब आप किसी इंसान को मंदिर में डालते हैं तो उसको आप डिमीन करते हैं, उनको मंदिर में वो पूजनीय है, लेकिन शी इज़ बियॉन्ड अ टेम्पल। तो उनको एक स्मारक अगर बनाया जा रहा है, एक स्मारक के तौर पे उनकी याद को हमेशा के लिए ताज़ा करने की बात जो है वो बहुत सराहनीय है। लेकिन हमें इस ट्रैप में से निकल जाने की बात है। ये मेरी ज़ाती बात कि कोई इसको मुसलमान बनाना चाहता है, कोई हिंदू बनाना चाहता है। लाल देद कश्मीर की कॉन्शियसनेस में लाल देद ही हैं। आरिफा के नाम से बहुत कम जानते हैं, स्कॉलर्स कभी बोलते हैं उसको, वो उनके पीछे उनकी नीयत ठीक नहीं। तो मैं फिर से बधाई देता हूँ और मैं समझता हूँ कि लाल देद के ऊपर और भी घोषणाएं होती रहेंगी, लेकिन एक गुजारिश ये है कि लाल देद के बैकग्राउंड की, लाल देद की हिस्ट्री को, लाल देद के वाक़ों को जब तक कि हम आसान और सरल भाषा में आगे नहीं पहुंचाएंगे, तो जो हमारा मकसद है कि लाल देद का नाम जिंदा रहे, वो शायद सिर्फ स्कॉलर्स में, आप जैसे लेखकों, विचारकों और कवियों के बीच में रहेगा, आम जनरेशन के सामने वो हमेशा सिर्फ कलेक्टिव कॉन्शियसनेस में रहेंगी एक नाम। तो मैं फिर से सराहना करता हूँ अभिनव गुप्त ट्रस्ट की, जिन्होंने ये इनिशिएटिव लिया, और उम्मीद करता हूँ ये आइंदा भी इनिशिएटिव लेंगे। तो सभागारस में समित आमतन ऋष वारिहन ऋष संतान चुनाव नमस्कार। नमस्कार। हाल मनो अस लाल देद हुंद वोहर वोद गंग 8 दह तथ वोहर वोदिस पे लिखमुत मे अत भजना बह बोजनाव उम्मीद छुम तुह यू पसंद तो सारको तह करू। ऋष वारि ऋष घर जन्म साय गंग 8 दह माज जाय। ऋष वारि ऋष घर जन्म साय गंग 8 दह माज जाय। मोहर वो चोन मोह शब फलदाय हल दे योगिनी छायक छी। मोहर वो चोन मोह शब फलदाय लल दे योगिनी छायक छी। योरित जन्मस भाग्यवान वल मन जायक साधनाय मन। योरित जन्मस भाग्यवान भल मन जायक साध। भी हम दूर करने की कोशिश करेंगे, और गलत तरीके से कुछ वाकों को तोड़ा मरोड़ा जाता है या कुछ किंवदंतियां जो स्थापित की गई हैं आर्टिफिशियली, तो उनको भी हम देखेंगे कि कितनी कसौटी पे, हकीकत की कसौटी पे कितनी वो उभरती है, कितनी ठहरती है। तो ये कोशिश करेंगे हम इस कार्यक्रम में, आज के इस कार्यक्रम में। चूंकि लाल देद जो है वो कश्मीरी कवित्री थी और योगेश्वरी कश्मीरी थी, तो मैं शुरुआत में करूंगा कश्मीरी भाषा से ही, जिसमें उसने वाक लिखी। बाद में बीच में हिंदी में बोलता रहूंगा ताकि सबके समक्ष अपनी प्रस्तुति हो सके। लाल देद को हम कई नामों से जानते हैं।
واریاہ نام چھِ لل دٮ۪د أسۍ چھِ وَنان لل دٮ۪د تہِ چھِس وَنان لل مٲج تہِ چھِس وَنان للی شریٖف تہِ چھِس وَنان لل تہِ چھِس وَنان یوگیشوری تہِ چھِ وَنان تہٕ رشِکا تہِ چھِس وَنان لل چھَنہٕ صرف کٲشِر ادبٕچ تھدِ تھوٚد شٲعر تہٕ رشِکا بلکہِ چھِ کٔشیٖرِ ہِنٛدِ آدھیاتمِک یا روحٲنی پزرٕچ ساروی کھۄتہٕ تھدِ تھوٚد گاشُک مُرار یا اکھ بالہٕ تھوٚنٛگ ہیوٗ اکھ حیثیت تھاوان سٲنِس سماجس منٛز سٲنِس ادبس منٛز تہٕ أمِس چھُ پایہِ بوٚڑ تہٕ تھدِ تھوٚد رۄتبہٕ حٲصِل لل واق چھِ سانہِ کٲشِر ادبٕچ سانہِ ثقافتٕچ سانہِ تہذیٖبٕچ اکھ سُہ مالامال خزانہٕ ییٚمۍ زن پٔتمٮ۪ن 1300 ؤرۍیو پٮ۪ٹھ سون زوٚن وُپھناومُت چھُ رنٛزنومُت چھُ تہٕ اَسہِ تانۍ برٛونٛہہ کُن دیٖدمان کران چھِ وٲژمٕژ پرٛٮ۪تھ 13 صدیو سۄ تہِ زبٲنۍ اورل ٹریڈِشنس منٛز یِم واق لل واق یِمن وَنان چھِ یہِ چھُ کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ مۄلُل خزانہٕ تہٕ یتھ أسۍ ہٮ۪کو ؤنِتھ یہِ چھُ بیش قۭمت اکھ تمدنی تہٕ ثقافتی دولت تہٕ ورثہٕ یِمن واقعن منٛز چھِ لل دٮ۪د بھگوان شِوس ٲنٛتھرس لول بران تہٕ تِمن بھکتی بھاو کٮ۪ن پنٕنۍ یہِ ٲنٛتھرس لول سمرپِت کران تہٕ لل دٮ۪د وٕچھو گۄڈنِچ برٛٲنٛدی کتٮ۪تھ چھِ گژھان شروٗع أمۍ سٕنٛز زِندٕ یہِ چھِ زٲنِتھ مٲنِتھ یِوان کرنہٕ اکھ کنکلوٗجن چھُ یِوان پٲدٕ کرنہٕ بہٕ دِمہٕ حوالہٕ تہِ تصدیٖق تُہۍ تہِ ہیٚکِو ؤنِتھ کہِ بہٕ چھُس غلط وَنان کِنہٕ بہٕ چھُس ٹھیٖک وَنان گۄڈٕنِچ گٔے زنہٕ جاے سیمپوٗرس منٛز آمٕژ چھِ یہِ درٕج چھِ یِوان کرنہٕ پانٛژھ منٛز چھِ کنفیوٗجن کوٚرُکھ سیمپوٗرس سۭتۍ کوٚرُکھ کنفیوٗجن اکھ پٲدٕ وۄنۍ ؤنِو تُہۍ یہِ کیازِ چھِ سیمپوٗرس منٛز کیاہ چھِ بہٕ وَنہٕ تۄہہِ حقیٖقت اکھ صداقت تھاوٕ بہٕ تۄہہِ برونٛہہ سیمپوٗر چھُ اکھ گام اکھ لۄکُٹ گام پانٛدریٹھن اوس کٔشیٖرِ ہٕنٛز اَکہِ وقتہٕ راجدھٲنی لل مٲج چھِ یہِ چھِ سیٚود أکِس گام کِس ماحولس منٛز اَمیُک لفظن ہُنٛد ورتاو تُہۍ ہیٚکِو وٕنۍ ؤنِتھ اگر کانٛہہ شٲعر چھِ ییٚتہِ ییٖتیٛاہ حضرات بِہِتھ یِم لفظ ژٲر یُس کرنہٕ چھِ یِوان یہِ چھا دیہی کِنہٕ یِم چھِ شہری علاقہٕ یکدم چھُ تَمیُک اثر باضٲبطہٕ پٲٹھۍ باسان سیمپوٗرس منٛز روزن واجٮ۪ن تٔمِس نہٕ شہرُک پانٛژھ اوس شہر اَکہِ وقتہٕ کٔشیٖرِ گوٚو شہرُک یُس آسہِ شہر باش چھِ ییٚتہِ واریاہ تُہۍ ہیٚکِو شہرُک اصل تَمِچ شبداؤلی چھِ الگ تہٕ گامٕچ شبداؤلیَس منٛز چھِ واریاہ فرق تہٕ لل دٮ۪د سٕنٛز شبداؤلی زن چھِ لفظہٕ ژٲر چھِ بالکُل چھِ جٲتی ییٚتہِ نہٕ شہرُک کٕہٕنۍ اثر اوس تہٕ اس لیے سیمپوٗرس اتھ منٛز پانہٕ یُس کنفیوٗجن چھُ یہِ گژھِ یہِ چھِ سیمپوٗرٕچ نمبر اکھ نمبر زٕ أمۍ سٕنٛدِ 320 عیٖسوی چھُ یِوان ماننہٕ أمۍ سُنٛد زینہٕ دۄہ چھُ یِوان ماننہٕ سُہ گنگہٕ ٲٹھم ووٚن یِمو اوتار جین تہِ ووٚن یِمو گنگہٕ ٲٹھم دۄہ چھُ أمۍ سُنٛد وٕچھو سٲنۍ وراثت أسۍ کۭتیاہ ٲس آدھیاتمِک لحاظہٕ کۭتیاہ ٲسۍ تھٔدۍ سٲنۍ یِم ریٚش ٲسۍ یِم ٲسۍ پنُن نیروان پانے دۄہ فِکس کران یِم ٲسۍ تۄہہِ یہِ اوس اوٗترٕ تانٮ۪تھ یِم ٲسۍ صاف نیچپہٕ تہِ ٲسۍ وٕچھان ہے درٛٹہٕ پونٛژُک ما چھُ پنٕنۍ صاف یہِ ٲس آدھیاتمِکن عروٗج ہٮ۪کہٕ بہٕ ؤنِتھ کٲشرِس منٛز یِم ٲسۍ درٛٹہٕ پونٛژُک وٕچھان مےٚ چھُ یاد سوامی مہتاب کاکُن گۄڈٕ تٔمۍ وٕچھ گۄڈنٮ۪تھ ساتھ وٕچھان سوامی رام جین وٕچھ ساتھ وٕچھان سوامی داش کولن وٕچھ ساتھ سوامی گووِند کول جلالین وٕچھ ساتھ وٕچھان یِم ٲسۍ ساتھ وٕچھان گوٚو ہے درٛٹہٕ پونٛژُک ما چھُ یِم ٲسۍ پنٕنۍ دۄہ نیروان دۄہ سِلیکٹ ہٮ۪کان یہِ اوس تِمن طاقت اَسہِ چھُنہٕ سُہ طاقت یِمن اوس سُہ طاقت یِم ٲسۍ پانہٕ ؤنۍ وٕچھان مےٚ کَمہِ دۄہ چھُ کۄس وار چھُ کۄس ساتھ چھِ بہٕ ہٮ۪کہٕ ییٚمہِ دۄہ یہِ پنُن پران تیاو کٔرِتھ یِم تہِ ٲسۍ کران گوٚو لل دٮ۪د چھُ وٕچھِو گنگہٕ ٲٹھم دۄہ چھِ سۄ زامٕژ
لُکھ رٮ۪وایتن یُس زن أمۍ سٕنٛدِس ییٚتہِ وٲرِو چھُ أمِس وٲرِو اوس أمِس پوپرس منٛز بہٕ واتہٕ تتھ پٮ۪ٹھ تتہِ ٲس أمِس وٲرِوَن گوٚو أمِس چھُ نِروان گوٚمُت تتہِ یۄس تتہِ لُکھ رٮ۪وایتن چھِ تتہِ چھِ دپان تٔمِس سۭتۍ چھُ نِروان گوٚمُت کمہِ دۄہ چھُ گوٚمُت تِلہٕ ٲٹھِم دۄہ یہ چھُنہٕ کِتابن منٛز چھُنہٕ بہٕ چھُس ونان تۄہہِ لُکھ رٮ۪وایت واریاہ کتھٕ چھِ اَسہِ اورل ہسٹری منٛز آمٕژ کیازِ بہٕ چھُس جمع کران چھُس بہٕ اورل ہسٹری تتھ منٛز گنگہٕ تمہِ تِلہٕ ٲٹھِم دۄہ سۭتۍ چھُ أمِس نِروان سپدیومُت کتہِ اچھا وۄنۍ وٕچھتو وۄنۍ برانتی کیاہ چھِ وۄنۍ دٔرج بوٚڑ سۭتۍ چھُ ہُتہِ پٲٹھۍ سۭتۍ چھُ کیاہ کانٛہہ سۭتۍ چھُ کیاہ چھِ ونان کِتھ پٲٹھۍ چھُ گژھان یہِ کِتھ پٲٹھۍ چھُ پھُٹان چھُ گوٚو أمۍ چھُ پنُن حساب کوٚرمُت پنُن دۄہ نِروانُک دۄہ چھُن کوٚرمُت کیاہ چھِ ونان زا دۄہ تہِ چھُ پانے أمۍ کوٚر کیازِ یُس زن اکھ پرمپرا ٲسۍ اَسہِ سنتن ہٕنٛز پرمپرا کٔشیٖرِ منٛز تمہِ حساب ٲسۍ یِم کران یِم ہٮ۪کان سِلیکٹ کٔرِتھ أمۍ تہِ چھُ کوٚرمُت پننہِ حسابہٕ سُہ سِلیکٹ تمی دۄہ ٲسۍ یِم زٮ۪وان تمی دۄہ ٲسۍ یِوان زن چھِ پکان سوامی رام جی أمۍ تہِ اوس پنُن زیادٕ دۄہ تہِ ٲسۍ یِم کران پنٕنۍ باہ دۄہ ٲسۍ باہُک چھُ بڑٕ اہمیت سٲنِس اتھ منٛز یُس زن تھاٹ چھُ سٲنِس چِنتنس منٛز چھُ باہ تُہۍ وٕچھِو واریاہ باہ چھِ آسان دُعادٔشی چھِ آسان یِمن پٮ۪ٹھ چھِ یِم زنُن دۄہ ہٮ۪وان یِتھے پٲٹھۍ ٲسۍ نِروان دۄہ تہِ کران اچھا وۄنۍ وٕچھتو وۄنۍ کیاہ چھِ ونان کٔشیٖرِ ہٕنٛزن منٛز لاے یُس زن ٲسۍ زن نِروان یِم زن سنت ٲسۍ آسان یِم ٲسۍ آدھیاتمِک طور ییٖتیاہ تھزر تہٕ بجر اوس یِمن آسان یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ گژھان نِروان یِتھ پٲٹھۍ أسۍ پران تراوان چھِ یِم کیاہ ٲسۍ کران تتھ ٲسۍ ونان نِروان سنتن ہُنٛد کٔشیٖر پرمپرایہِ منٛز شیو پرمپرایہِ منٛز ٲسۍ اتھ ٲسۍ ونان شِو لاے گژھُن شِوس سۭتۍ لاے گژھُن اتھ ٲسۍ نہٕ ونان مرُن اتھ ٲسۍ نہٕ ونان نِروان گوٚو شِو لاے گژھُن یِم ٲسۍ کیازِ یِم ٲسۍ کران پننہِ سون شریٖر چھُ پنٛژھ مہابوٗتن ہُنٛد بنیومُت پنٛژھ تتو چھُ گوٚو پرتھوی تتو پتہٕ چھُ جل تتو پتہٕ چھُ اگنی تتو پتہٕ چھُ آکاش تتو پتہٕ چھُ وایو تتو گوٚو پانٛژھ تتو پانٛژھ تتو ٲسۍ یِم کران یِم ٲسۍ کران تٔمسٕے شِوس ارپن ٲسۍ کران پتہٕ کیاہ روٗد پتہٕ اوس نہٕ کِہینۍ روزان پتہٕ اوس فُنۍ پھاکھ پتہٕ ما روٗد کِہینۍ سُہ کتہِ روٗد پانٛژھ یتن سانہِ شریٖرُک 70% چھُ جل تتو ییٚلہِ جل تتوے دِژیوکھ جل کِس دیوتاہس ورنس دِژیوٚن کٔرۍہون حٲصِل دِژیوٚنس پتہٕ کیاہ روٗد پتہٕ اوس نہٕ کِہینۍ پتہٕ اوس پرتھوی تتو سُہ تہِ ٲسۍ کران تٔمِس واپس کران ٲسۍ یِتھے پٲٹھۍ ٲسۍ یِم کران پنُن پنُن یُس زن یُس تتوٕ اوس آسان شریٖرُک پتہٕ ما اوس کِہینۍ روزان گوٚو یہِ پرمپرا ٲس کٔشیٖرِ منٛز تُہۍ دٔپِو کِتھ پٲٹھۍ یہِ چھِ کٔرمٕژ آچاریا ابھنو گُپتن ہسٹری امہِ برونٛہہ تہِ آسہِ ہے گژھان مگر یُس زن أسۍ بہٕ چھُس ونان کِتابن منٛز یُس درٕج چھُ سُہ ہسا ژاو کتھ منٛز بیٖروٗ چھُ گۄپھِ منٛز ژاو تتھ منٛز چھنہٕ تٔمِس پتہ یہِ چھنہٕ کانٛہہ کرامات جودوٗگٔری چھنہٕ یہِ کینٛہہ سُہ ژاو ابھنو گُپت شِو لاے شِو اوس پانہٕ شِو تٔمۍ سُنٛد شِو سوروٗپ اوس بھٲرو سوروٗپ اوس گوٚو دِتُن یِم پانٛژھ تتوٕ کٔرِنۍ تٔمِس حوالہٕ پتہٕ کیاہ روٗد تٔمِس پتہٕ کتہِ ییٖژ وۄنۍ بیٚیہِ سمادھی ہے یہِ چھُ کوٚرمُت یہِ چھُنہٕ تٔمی یوتن کوٚرمُت یہِ چھُ جیٖون صٲبن کوٚرمُت یہِ گوٚو اوترٕ تٔمۍ تہِ چھُ کوٚرمُت یِہوے شِو لاے گوٚمُت یہِ چھُ رۄبوٲنی کوٚرمُت یتھ رۄبوٲنی ہُنٛد چھِ تٔمۍ سٕنٛز چھا پتہ کُنہِ جایہِ دپان چھِ تٔمۍ سٕنٛز سۄ وٕچھِو تتہِ اوس نہٕ کینٛہہ یُتھُے تٔمِس آرتی کٔرٕکھ پٔتِمہِ نِروان آرتی کٔرٕکھ تٔمِس پتہٕ تُلُکھ تتھ شال تھوٚد ویمانس منٛز تُلُکھ تتہِ اوس نہٕ کِہینۍ تِتھے پٲٹھۍ چھُ لل دید تہِ کوٚرمُت ابھنو گُپتن یِتھ پٲٹھۍ کوٚر یِم ٲسۍ ہٮ۪کان تیٖژاہ ٲس آسان یِمن چرم سیٖما ٲسن تیوٗتاہ اوس آسان یہِ اوستھا کمِچن عروٗجِچن روٗحٲنی اُتکٕچن کہِ یِم ٲسۍ یہِ چیٖز ہٮ۪کان یہِ کرامات کٔرِتھ کرامات ٲسۍ نہٕ یہِ اوس اتھ ٲسۍ ونان شِو لاے گژھُن شِوس منٛز پنُن پان سمرپِت کرُن تہٕ وۄنۍ کتہِ آیہِ دٔرِج بریڈس منٛز برادرس منٛز چھِ ونان پیوٗر ٲس تتہِ تٔمۍ سُنٛد یۄس زن شِو ٲس سُہ کتہِ آسہِ تٔمۍ اوسا دھرم پرِورتن کوٚرمُت کُنہِ جایہِ بہٕ ونہٕ نا واقعن منٛز کرٕ بہٕ تۄہہِ تٔمۍ سُنٛد وٕچھِو تُہۍ کٔرِو پانے انداز لگٲوِتھ محمد یوٗسف تے ہیوٗ نفر ونان نہ یِم ہٮ۪کن کینٛہہ تہِ ؤنِتھ
تم ہیکن زمین پر آسمان ولت آسمان زمین تل یہ تہذ کرامات تم ہیکن نا یہ کرامات تم کر بہت ون امس ترسل صٲبس سۭتۍ ترسل صٲبس برابر چھُنہٕ یتھ سٲنِس سماجس منٛز ونکیٚن کِس یوٗتاہ جان بنڈار چھُ أمِس اوسُس بہٕ ونان یِمن سیٚد سیوٚد اوس مہاکٲلی اپوزِٹن چھُ اکھ یار بل یہ چھُس بہٕ تۄہہِ مِثال دِوان تتھ چھِ ونان ونکیٚنس چھُ تتھ کِتابن منٛز چھُ درجن یُس زن ونکیٚنس مُروج چھُ تتھ چھُ ونان اسلام یار بل اتہِ پٮ۪ٹھ 200-300 میٖٹر یُتھُے ہیوٚر کھسو اتہِ چھِ 2 اشک بیرو اکہ وقت ونکیٚنس چھنہٕ تِم. ایک چھوٹی سی فیلسٹیشن سرمنی ہے. پامپور کشمیر میں للیشوری مندر کا نرمان کر رہے ہیں روی جی بٹ. کسی کارن وہ یہاں نہیں آ پائے ہیں. ڈیزی منشی ہمارے ساتھ ہیں, وہ منچ پہ آئیں گے اور ان کو ہم سمانت کریں گے. پامپور کشمیر میں للیشوری کا مندر اس کا نرمان کر رہے ہیں روی جی بٹ. مجھے لگتا ہے اس سمان کے لیے ہم ان کا زوردار تعلیم کرتے ہیں. بقایا صاحب اور چیئرمین ٹرسٹ اوتار بٹ صاحب ساتھ میں رینا صاحب رہیں گے. بقایا صاحب اپندر so that کہ اکھ meaningful discourse گژھِ ییٖژاہ شٲنتی سان وٕچھان ٲسۍ أسۍ بوزان ٲسۍ أسۍ سٲری ٲسۍ مےٚ باسان کہِ the message has gone home. اَسہِ چھُ مطلب یہاں پہ بقایا صاحب نے ایک پوائنٹ رکھا he has a valid point. مطلب یِہوٚے چھِ سٲنِس ہندوٗ سماجِچ اکھ خوٗبی کہِ أسۍ چھِ diverse opinions adjust ہٮ۪کان کٔرِتھ تہٕ absorb ہٮ۪کان کٔرِتھ. This is the best thing we have to Swami Vivekananda کہ we accept everything to be truth. بٹ پرابلم چھُ کہ یِمو اکھ رائٹ ایک نبض زیٖروٗن پگڑا کہ انٹینشن کیا چھُ. عارف آئی آلسو نو کہ عارف ہسا چھُ اکھ ٹرibute, it is an adjective, it is a tribute to a person. بٹ یُس انسان أمِس یہِ عارف دِوان چھُ تٔمۍ سُنٛد انٹینشن کیا چھُ. اَسہِ گوٚو پننِس ابنگف شکتی ویرس منٛز واریاہ لٹہِ اتھ چیٖزس پٮ۪ٹھ منتھن اینڈ وی کیم ٹو دِس کنکلوجن کہ اتھ اِشوٗوس پٮ۪ٹھ گژھِ کٲم گژھٕنۍ تِکیازِ یُس اکھ malicious, we call this is a malicious campaign for the motives we all of us know کمہِ خٲطرٕ to کٲنٛسہِ ہٕنٛز دروہرِ پٮ۪ٹھ ناجٲیز قبضہٕ کرُن. یہِ گژھِ نہٕ گژھُن. we have to create a counter narrative. یہِ چھُ اَسہِ سارنٕے پٮ۪ٹھ فرض, خاص کر یِمن بھگوانن سرسوتی دِژمٕژ چھِ زیٚوِ پٮ۪ٹھ کلسس منٛز. they have to work on this, they have to work in this direction تاکہِ یُس یِم ہسٹورِکل ڈسٹورشنز کرنٕچ کوٗشش یِوان چھِ کرنہٕ یِمن پٮ۪ٹھ گژھو أسۍ پیٚنۍ باقٕے. تِکیازِ اَسہِ اوس دین دیُتمُت تِمن دۄہن تہِ قلم, اَسہِ مِلہِ واریاہ تعریٖف تہِ اتھ پٮ۪ٹھ. بہٕ چھُس بقایا صٲبُن تہِ شُکریہ کران ادا that he came, he spent this time